السلام علیکم سٹوڈنٹس۔ آز ہسا پرناو بہٕ سرکلز، یُس زن کلاس 10تھ خٲطرٕ چھُ۔ سرکلز، واریاہ رِکویسٹ آیہِ کہِ تُہۍ پرنٲیِو سا کٲشِر پٲٹھۍ یہِ سرکلز، یہِ میتھ۔ اَسہِ ہسا چھُنہٕ تران سمجھ کٲشرٮ۪ن کِہیٖنۍ۔ مےٚ دوٚپ گۄڈٕنٮ۪تھ چھِ حق کٲشرِسٕے بنان، اس لیے کَرٕ کٲم بہٕ، گۄڈٕنٮ۪تھ پرناو بہٕ کٲشِر پٲٹھی، پتہٕ وٕچھو اردوٗ تہٕ باقٕے چیٖز۔ بِہارٮ۪ن گوٚو پتہٕ پہم پرناوُن، گۄڈٕنٮ۪تھ پرناوو کٲشِر۔ گۄڈٕنٮ۪تھٕے چھُ کنسپٹ یُس زن سرکل، تۄہہِ آسِوٕ نرسری پٮ۪ٹھٕ پوٚرمُت سرکل، سرکل بوٗزمُت آسِوٕ ہتہِ لٹہِ، مگر پتہ آسِوٕ نہٕ یہِ سرکل چھُ کیٛاہ، اَڑٮ۪ن آسہِ نہٕ پتہ کینٛہہ۔ وۄنۍ وٕچھو یہِ سرکلٕے چھُ تہٕ چھُ کیٛاہ۔ تۄہہِ درٛاو یِتھ کٔنۍ سِمبل سمجھ، اگر تۄہہِ گرِ آسہِ وٕچھمُت اَکہِ لٹہِ۔ سرکلٕچ ڈیفِنیشن وَنہٕ بہٕ پَتہٕ، سرکلٕچ ڈیفِنیشن، اِنگلِش پٲٹھۍ ڈیفِنیشن، مگر گۄڈٕنٮ۪تھ سَمجھو بہٕ کٲشِر پٲٹھۍ۔ تۄہہِ آسِوٕ ساروی وٕچھمُت، اگر وٕچھِو تُہۍ، اگر أسۍ اَکھ گاو تھاوون ٹِکلِس گٔنٛڈِتھ، سپوز یہِ چھُ ٹِکُل، اَتھ اگر بہٕ گاو تھاوَن گٔنٛڈِتھ، یِتھ کٔنۍ تھٲو مےٚ تہِ ٹِکلِس، تھٲو مےٚ رَز کٔرِتھ گٲو۔ گاو گٔژھ مےٚ وۄنۍ تَگٕنۍ بَناوٕنۍ۔ چلو، مِثال، بہٕ بَناوَن لۄکٹُے گاو یِتھ کٔنۍ، أمِس یہِ تھٲو مےٚ ٹِکلِس گٔنٛڈِتھ۔ یہِ چھِ کَران کٲم، یہِ چھِنہٕ سیوٚد گاو کینٛہہ، یہِ چھِ چراغ بیگلت گاو۔ یہِ چھِ نَژان سٲرسٕے، أمِس چھُ اَتھٮ۪نَس گاسہٕ یَتھ سٲرسٕے، یِتھُے چھُ أکِس مٲدانَس منٛز، سپوز، یہِ چھِ یِتھ کٔنۍ اَکھ سُکیر فیٖلڈ چھا کیٛاہ فیٖلڈ، کانٛہہ تہِ بوٚڑ مٲدان تھٲیِو تُہۍ۔ یہِ چھُ أتھۍ مٲدانَس منٛز نَژان ہورٕ یورٕ۔ ساروی کھۄتہٕ دوٗر، سُہ اگر یہِ دوٗر گژھِ نا، مِثال، اگر یہِ گاو ییٚتہِ پٮ۪ٹھ دوٗر گژھِ، یوٗتاہ اَتھ گُدوم زیوٗٹھ چھُ، توٚتُے تامَتھ گژھِ یہِ دوٗر۔ تَمہِ کھۄتہٕ دوٗر ہیٚکہِ نہٕ یہِ گٔژھِتھ تہِ برٛونٛہہ کِہیٖنۍ نہٕ۔ یُتھُے نَژِ نَژِ چراغ بیٚیہِ یِتھ کٔنۍ گول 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 نَژِ، ٹھٔہرِو بہٕ بَناوٕ بیٚیہِ رنٛگہٕ سۭتۍ، یِتھ کٔنۍ باسیو تۄہہِ۔ یُتھُے یہِ گول گول نَژِ نا، یُتھُے یہِ زیادٕ کھۄتہٕ زیادٕ، وۄنۍ چھِ ٹِکلِس ہُپٲرۍ یَپٲرۍ نَژان، کھیٚیہِ گاسہٕ واسہٕ، پَتہٕ ییٚلہِ نَژِ تیز تیز، یہِ ہیٚیہِ ژَلُن اَتہِ۔ یہِ چھِ یَژھان گٔژھ کُنہِ طریٖقہٕ گژھُن۔ یہِ چھُ چراغ بیگلہٕ چارَے پھیران پَتہٕ گول گول اَتھ ٹِکلِس أنٛدۍ أنٛدۍ۔ نَژِ یَپٲرۍ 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 یہِ پھیرِ۔ اَمہِ کھۄتہٕ دوٗر ہیٚکہِ نہٕ گٔژھِتھ یہِ کِہیٖنۍ، کیٛازِ ٹِکُل چھُ تھوٚمُت مےٚ مضبوٗط، بہٕ دِمَس نہٕ ہِلنہٕ کِہیٖنۍ۔ رَز تہِ چھِ دٔر، یہِ چھُنہٕ ہٮ۪کان نیٖرِتھ کِہیٖنۍ۔ گوٚو ساروی کھۄتہٕ زیادٕ دوٗر ییٚلہِ یہِ ہیٚکہِ گٔژھِتھ، ژَپٲرۍ یہِ دوٗر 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 گژھِ، یُس زَن یہِ أنٛدۍ أنٛدۍ یہِ باؤنڈری چھِ نا، یوٗتاہ یہِ دوٗر اَتھ ہیٚکہِ گٔژھِتھ، أتھۍ چھِ أسۍ وَنان کٲشِر پٲٹھۍ، یا اگر أسۍ وَنو نا، اَتھ وَنو أسۍ سٔرکٕل۔ اِنگلِش پٲٹھۍ وَنو اَتھ سٔرکٕل أسۍ۔ یَپٲرۍ یہِ ساروی کھۄتہٕ زیادٕ دوٗر ہیٚکہِ گٔژھِتھ۔ تَمیُک مطلب گوٚو، اگر تُہۍ ہیٚکِو یہِ سٔرکٕل پانہٕ تہِ بَنٲوِتھ، اگر ہسا تُہۍ سِمپٕل اَکھ یُس زَن، کیٛاہ چھِ وَنان، اگر تُہۍ یِتھ کٔنۍ ٹھٲسِو زٔمیٖنَس کینٛہہ لوٗر یا میٚکھ، تَتھ تھٲیِو پَن گٔنٛڈِتھ۔ پَتہٕ کٔرِو کٲم، بیٛاکھ سایڈ یُس زَن چھُ، تَتھ سایڈَس تھٲیِو تُہۍ اَکھ چاک یا لوٗر یا کینٛہہ تھٲیِو گٔنٛڈِتھ۔ یا چاکٕے اگر تھٲیِو، سُہ گژھِ زیادٕ اَصٕل۔ یہِ چاک چھِ، کٔرِو کٲم، یہِ چھُ رَٹُن یہِ پَن ٹایِٹ، اَتھ گژھِ یِتھ کٔنۍ روزُن کھِچ، روزُن یوکُن، دٔچھُن کُن۔ یُتھُے پَتہٕ تُہۍ یہِ لٔمِو نا اَتھ یِتھ کٔنۍ، پَتہٕ یُتھُے تُہۍ اَتھ یِتھ کٔنۍ، کیٛاہ چھِ وَنان، ہیٚیِو اَمہِ سۭتۍ اَکھ لاین ترٛاوٕنۍ۔ کھِچ چھِ رَٹُن پوٗرٕ۔ پَتہٕ یُتھُے تُہۍ اَتھ یِتھ کٔنۍ کھِچ رٔٹِو وارٕ کارٕ، یہِ گژھِ کٲم، یہِ بَنہِ اَکھ سٔرکٕل۔ یہِ بَنہِ اَکھ سٔرکٕل۔ ییٚتٮ۪ن چھُنہٕ مےٚ یہِ سیوٚد بَنان کینٛہہ، مگر یہِ بَنہِ پٔرفیکٹ سٔرکٕل۔ کِتھ کٔنۍ؟ اَتٮ۪ن کیٛاہ توٚروٕ تۄہہِ سَمٕجھ، یہِ سٔرکٕلٕے چھُ تہٕ چھُ کیٛاہ؟ یہِ سٔرکٕل چھُ، یہِ چھُ بَناوان اَکھ سُہ، سپوز یُس یہِ رَز چھِ، سپوز رَز اگر 1 میٖٹر زیٖٹھ چھِ، یہِ بَنہِ 2 میٖٹر کینٛہہ، یہِ چھِ رَز 1 میٖٹر دوٗر۔ گوٚو اَکہِ پویِنٛٹ پٮ۪ٹھ، یَتھ تھاوٕ بہٕ ناو مِثال O، یَتھ پویِنٛٹَس تھاوٕ بہٕ ناو O۔ اَمہِ O point پٮ۪ٹھ چھِ یُس زَن یہِ گاو چھِ یا چاک چھِ، کانٛہہ چیٖز چھِ بیٚیِس اٮ۪نٛڈَس پٮ۪ٹھ، یہِ چھِ، اگر رَز 1 میٖٹر چھِ، روزِ 1 میٖٹر، یہِ گژھِ نہٕ اَمہِ کھۄتہٕ زیادٕ دوٗر کینٛہہ۔ یعنی کہِ یُس زَن یہِ پویِنٛٹ A چھُ، اَتھ وَنو أسۍ پویِنٛٹ A وۄنۍ، گاو بدلہٕ تھاوو پویِنٛٹ A ناو، کانٛہہ چیٖز ہیٚکہِ ٲسِتھ، چاک ہیٚکہِ، پٮ۪ن ہیٚکہِ ٲسِتھ، کینٛہہ ہیٚکہِ ٲسِتھ۔ یُس زَن پویِنٛٹ A چھُ، سُہ چھُ دوٗر اَمہِ O point نِش فِکسٕڈ، ییٚتٮ۪ن تہِ مےٚ 1 میٖٹر۔ گوٚو یہِ چھُ فِکسٕڈ ڈِسٹَنٕس پٮ۪ٹھ۔ یہِ رَز ییٖژاہ چھِ مےٚ، یہِ چھِ مےٚ یِژٕے رَز تھٲومٕژ۔ یہِ مےٚ زیٖٹھ پانَے، یہِ چھِ نایلون رَز کینٛہہ، یہِ چھِ مےٚ تھٲومٕژ پوٗرٕ دٔر رَز۔ ژٕ مان تہٕ یہِ چھِ ہانکل، شٔشتٕر ہانکل چھِ، یہِ ہیٚلہِ نہٕ، یوٗتاہ یہِ دوٗر چھِ تِژٕے ہن۔ اِوٕن آز چھِ نایلون رَز تہِ تیٖژ دَرِ، یِم چھِنہٕ زیٹھان ویٹھان کِہیٖنۍ نہٕ۔ فِکسٕڈ چھِ یہِ، یوٗتاہ یہِ دوٗر چھِ، اگر یہِ 1 میٖٹر دوٗر چھِ، اَتھ بَنہِ نہٕ 2 میٖٹر پانَے کِہیٖنۍ۔ یہِ چھِ دٔر رَز، یہِ ہیٚکہِ نہٕ اَمہِ کھۄتہٕ زیادٕ نِتھ۔ گوٚو یُس زَن یہِ پویِنٛٹ A چھُ یا یہِ چھُ پویِنٛٹ O نِش دوٗر أکِس فِکسٕڈ ڈِسٹَنٕس پٮ۪ٹھ۔ اَمہِ کھۄتہٕ دوٗر ہیٚکہِ نہٕ یہِ گٔژھِتھ، نہ ہیٚکہِ یہِ یوکُن زیادٕ دوٗر گٔژھِتھ، اَندَر کُن ہیٚکہِ یہِ یِتھ، مگر دوٗر ہیٚکہِ نہٕ اَمہِ نٮ۪بَر گٔژھِتھ کِہیٖنۍ نہٕ۔ گوٚو اَسہِ چھِ یہِ باؤنڈری کَرٕنۍ کَوَر۔ یۄس زَن اَسہِ یہِ باؤنڈری کٔر نا کَوَر أکۍ پویِنٛٹَن، یُس زَن فِکسٕڈ ڈِسٹَنسہِ پٮ۪ٹھ چھِ فرٛام پویِنٛٹ O۔ أتی تَرِ تۄہہِ سَمٕجھ وۄنۍ سٔرکٕلٕچ ڈیفِنیشن کیٛاہ چھِ، یۄس زَن انگریزو چھِ دِژمٕژ۔ وٕچھ سا ڈیفِنِشن چھِ کیٛاہ۔ یہِ چھُ وَنان وۄنۍ چھِ سَمجھُن یِہوٚے اِنگلِش پٲٹھۍ۔ اگر أسۍ کیٛاہ چھِ وَنان، وٕچھو وۄنۍ یہِ سٔرکٕلٕچ ڈیفِنِشن کیٛاہ چھِ وۄنۍ۔ گوٚو سٔرکٕل ہسا چھِ تیٚلہِ اِنگلِش پٲٹھۍ، circle is a locus، is a locus۔ یہِ مےٚ کٲشِر پٲٹھۍ سَمجھو، یی چھُ وۄنۍ اِنگلِش پٲٹھۍ لیکھُن۔ یہِ لیکھِو، یہِ تھٲیزیو پننہِ جایہِ لیکھِتھ۔ Circle is a locus of a point، of a point۔ گوٚو یہِ چھِ سۄ وَتھ، لوکَس مطلب گوٚو اَکہِ قٕسمٕچ وَتھ۔ یہِ ہسا چھِ سۄ وَتھ، circle is a locus of a point، circle is a locus of a point which is، وۄنۍ آسہِ تۄہہِ توٚرمُت سمجھ اَمیُک مطلب کیٛاہ گوٚو، which is at a fixed distance، which is at a fixed distance from a point، which is at a fixed distance یا تُہۍ ہیٚکِو زیادٕ ؤنِتھ، which is always at a fixed distance۔ گوٚو أسۍ اگر زیادٕ بیٹر ٹٔرٕم کرو یوٗز، گوٚو circle is the locus، أسۍ بناوو یہِ خاص، بیٚیہِ تھوڑا کرو ڈیفِنِشن تھوڑا اصل۔ Circle is the locus of a point which is always at a fixed distance۔ ٹھٔہر سا۔ گوٚو أسۍ بناوو اصل اِنگلِشس منٛز۔ گوٚو circle is the locus of a point which is always، which is always، پرٛٮ۪تھ ساتہٕ چھِ یہِ at a fixed distance۔ Circle is the locus of a point which is always at a fixed distance from another point یا فرام اے گِوِن پویِنٹ۔ سُہ گژھِ زیادٕ واریاہ اصل۔ From a given point. گوٚو یہِ بنے وۄنۍ اِنگلِش ڈیفِنِشن۔ گوٚو یہِ گٔے ڈیفِنِشن کَمِچ؟ سٔرکٕلٕچ۔ تھٲیزیو یاد، 11تھُک آسہِ سٹوٗڈنٹ یا 10تھُک آسہِ، ڈیفِنِشن چھِ اَکٲے، یہِ بدلہِ نہٕ کینٛہہ۔ Circle is the locus of a point which is always at a fixed distance from a given point۔ گوٚو بیسِکلی چھِ سٔرکٕل آسان، یہِ ہسا چھِ آسان سۄ وَتھ یۄس زَن اکھ پویِنٹ چھِ کران ٹریس۔ اَسہِ نِیے گاو سۄ، یۄس ٲس مان ژٕ چراغ بیلہٕ گاو، سۄ ٲس اَنٛدَس نَژان، أنٛدۍ أنٛدۍ نَژان پوٗرٕ۔ اَسہِ چھُ سُہ، یوٗتاہ سُہ زیادٕ دوٗر ہیٚکہِ نہٕ، سُہ رَز فِکسٕڈ۔ اگر وۄنۍ رَزِ بدلہٕ کَرٕ بہٕ کٲم، اَتھٮ۪نَس لاگہٕ بہٕ أمِس لوٗر، لانٛگ تھاوَس لٲگِتھ، تِکیٛازِ لانٛگہِ ہِنٛدِس أکِس اَنٛدَس پٮ۪ٹھ آسہِ گاو، بیٛاکھ لانٛگ آسہِ بیٚیہِ سایڈٕ آسہِ فِکس۔ پَتہٕ ییٚلہِ سُہ نَژِ، یا تُہۍ ہیٚکِو مۄہ وٕچھِتھ گاڑِ، یُس زَن یہِ چھِ گٔرۍ، یِم زَن گَرِکۍ گٔرۍ چھِ، اَتھ چھِ وَنان مِنٹٕس ہینٛڈ یا اِنگلِش پٲٹھۍ چھِ وَنان ہینٛڈ، کٲشِر پٲٹھۍ چھِ وَنان مۄہ، گَرِ ہُنٛد مۄہ۔ اگر سُہ گَرِ ہُنٛد مۄہ زَن اَکھ کوٗن چھُنہ تَتھ اَکہِ سایڈُک، مطلب دٔنٛدٕر، سُہ کَرِ کٲم، ییٚتٮ۪ن بَناو بہٕ، یۄس زَن سپوز اگر یہِ گٔرۍ چھِ، گَرِ ہُنٛد یُس زَن مۄہ چھُ یِتھ کٔنۍ، یُس زَن ییٚتٮ۪ن چھُ آسان اَتھ یِتھ کٔنۍ پیچ ہیوٗ، ییٚتٮ۪ن سُہ فِکس چھُ آسان، پَتہٕ چھِ یہِ مۄہ نَژان کِتھ کٔنۍ۔ یُتھُے مۄہ اگر یہِ دٔنٛدرِ ہُنٛد یہِ پویِنٹ اگر تھٲیِو تُہۍ فِکس، یُس یہِ مۄہ چھُ، یہِ چھُ آسان ہمیشہِ ایٹ اے فِکسٕڈ ڈِسٹَنٕس، کہِ یہِ پویِنٹ آسہِ ہمیشہِ at a fixed distance from the centre، یُس زَن او چھُ اَمہِ گَرِ ہُنٛد۔ تُہۍ وٕچھِو، یہِ چھُ ہمیشہِ نَژان یِتھ کٔنۍ سٔرکیوٗلَر پاتھَس منٛز، یہِ چھُ بَناوان سٔرکٕل۔ گوٚو یہِ، یُس زَن یہِ دٔنٛدٕر چھِ کیٚمہِ، یہِ دٔنٛدٕر یَپٲرۍ یہِ پَکہِ، یَپٲرۍ یہِ اینٛڈ پَکہِ اَمیُک، یَپٲرۍ یَپٲرۍ یہِ پَکہِ، سُہ بَنایہِ اَکھ سٔرکٕل۔ سۄ چھِ اِنگلِش پٲٹھۍ ڈیفِنِشن سٔرکٕلٕچ۔ وۄنۍ بَناو بہٕ سٔرکٕل ییٚتھنَس تھوڑا اَصٕل۔ پَتہٕ کَرو أسۍ کٲم، اَمِچ پراپرٹی تہِ وٕچھو أسۍ، یہِ سٔرکٕلٕچ چھِ تہٕ چھِ کیٛاہ۔ گوٚو سٔرکٕل توٚر تۄہہِ سَمٕجھ، سٔرکٕل ہسا چھِ locus of a point which is at a fixed distance۔ وۄنۍ کٔرۍتو کٲم، وۄنۍ نِمو اَصٕل پَہَم سٔرکٕل ییٚتھَنَس، یِتھ کٔنۍ۔ وۄنۍ یُس زَن سٔرکٕل چھِ، سٔرکٕلَس منٛز کیٛاہ کیٛاہ پراپرٹی چھِ وۄنۍ؟ سٔرکٕلَس چھِ آسان گۄڈٕنیتھٕے چھِ تۄہہِ پَے، یُس زَن مِڈ، یَتھ پویِنٹَس پٮ۪ٹھ، ییٚمہِ پویِنٹہٕ پٮ۪ٹھ یہِ مان ژٕ رَز گٔنٛڈِتھ آسہِ یا ٹِکُل آسہِ ییٚتٮ۪ن ٹھوٗسِتھ، وۄنۍ چھُنہٕ ضروٗری یہِ چھُ ٹِکلہِ یوت ہمیشہِ۔ وۄنۍ چھِ اَسہِ، اَتھ چھِ أسۍ، اَتھ پویِنٹَس چھِ أسۍ وَنان سینٹر۔ اَتٮ۪ن ہیٚکہِ کینٛہہ ٲسِتھ تہِ، اَتٮ۪ن ہیٚکہِ نہٕ کینٛہہ ٲسِتھ۔ اگر تۄہہِ کَمپاس چھُ، تۄہہِ چھُو ہَتہِ لَٹہِ بَنومُت سٔرکٕل کَمپاس سۭتۍ۔ تۄہہِ آسِوٕ کَمپاس سۭتۍ بَنومُت سٔرکٕل۔ یِتھ کٔنۍ چھُ آسان، یُس زَن کَمپاس چھُ، یِتھ کٔنۍ آسان جومیٹری باکسَس منٛز، یِتھ کٔنۍ۔ یَتھ تُہۍ اَکہِ سایڈٕ لاگان چھِو، ییٚتٮ۪ن لاگان پِنسَل، ییٚتھَس لاگان یِتھ کٔنۍ پِنسَل۔ ییٚتٮ۪ن ییٚمہِ پویِنٹہٕ یُس یہِ تیز یہِ کیوٗلیوٗ چھُ آسان ٹھٲسِتھ، یہِ ییٚتٮ۪ن چھُ بَنان سینٹر۔ پَتہٕ ییٚلہِ یہِ نَژناوان چھِ یِتھ کٔنۍ، یہِ تہِ چھِ بَناوان سٔرکٕل گول، کِژھ ہِش سٔرکٕل بَناوان أسۍ، مےٚ ییٚتٮ۪ن بَناو۔ یُس زَن سینٹر چھُ پویِنٹ اَتھ، اَتھ چھِ وَنان أسۍ سینٹر۔ اَتھ چھِ أسۍ وَنان، یُس زَن منٛزَس چھِ آسان، اَتھ چھِ وَنان سینٹر۔ یُس زَن مٔنٛزِم پویِنٹ چھُ آسان، اَتھ چھِ وَنان سینٹر۔ وۄنۍ اگر اَمہِ سینٹر پٮ۪ٹھ تُہۍ کانٛہہ لاینہ ترٛٲیِو تُہۍ یَتھ اَنٛدَس تام، مان ژٕ، یُس یہِ رَز چھِ آسان بیسِکلی، اَتھ وَنان چھِ أسۍ ریڈیَس۔ ییٖژاہن تہِ چھِ تۄہہِ پٔرمٕژ۔ وۄنۍ اگر یِہوٚے سٔرکٕل چھِ، مِثال بہٕ بَناوٕ یِتھ کٔنۍ اَتھ سۭتۍ یہِ سٔرکٕل اَکھ۔ اگرے یہِ سٔرکٕل چھِ، اگر سٮ۪نٹَر پویِنٛٹ پٮ۪ٹھ ترٛاوو أسۍ یِتھ کٔنۍ لایِن، یُس زَن دۄشوٕیو اٮ۪نٛڈَن پٮ۪ٹھ گژھِ اِنٹَرسٮ۪کٹ اَکھ لایِن، اَتھ وَنان چھِ أسۍ ڈایمیٖٹَر۔ یہِ چھُ تۄہہِ پوٚرمُت۔ گوٚو یہِ زَن اگر یہِ چھِ ریڈیَس تہٕ یَتھ چھِ أسۍ وَنان ڈایمیٖٹَر۔ سۄ لایِن یۄس زَن سٮ۪نٹَر مٔنٛزۍ گژھِ پاس، بیٚیہِ کَرِ سٔرکٕلَس اَکہِ اٮ۪نٛڈٕ پٮ۪ٹھ بیٚیِس اٮ۪نٛڈَس تامَتھ کَرٮ۪س کیٛاہ؟ کیٛاہ چھِ وَنان؟ جویِن۔ اَتھ چھِ وَنان أسۍ ڈایمیٖٹَر۔ ژھٕنۍتو اَتھ ہَنۍ بَلاے، پٔکۍتو برٛونٛہہ۔ اَمہِ پَتہٕ چھِ اَصلی چیٖز زَن 10تھُک سٹاٹ چھِ گژھان۔ 10تھُک چھُ گژھان ییٚتہِ پٮ۪ٹھ سٹاٹ۔ چیپٹَر چھُ وَنان، دَپان چھِ، اگر ہسا یِم سٔرکٕل چھِ، یہِ بَنے نہٕ اَصٕل سٔرکٕل کینٛہہ۔ سٔرکٕل بَناو بہٕ گٔنٛڈِتھ۔ تھٲیتو نظر۔ دَپان اگر ہسا سٔرکٕل چھِ، یِم چھِ یِتھ کٔنۍ چھِ گژھان چیپٹَر چھِ، اگر ترٛےٚ سٔرکٕل چھِ یِم بَنامژٕ، یہِ گٔے اَکھ سٔرکٕل، بیٛاکھ گٔے یِتھ کٔنۍ گٔے زٕ سٔرکٕل، بیٛاکھ کیٛاہ سا گٔے ترٛیٚیِم سٔرکٕل یِتھ کٔنۍ۔ سٔرکٕل ترٛےٚ چھِ وۄنۍ۔ یہِ چھُ وَنان، دَپان اگر ہسا وۄنۍ اَکھ لایِن چھِ، وۄنۍ چھِ سٔرکٕل تہٕ لایِن مُتعلِق یہِ چیپٹَر چھُ گژھان أتھۍ منٛز۔ دَپان اگر ہسا اَکھ لایِن چھِ یِتھ کٔنۍ سایڈَس، مِثال یہِ چھِ اَکھ سٔرکٕل، اَتھ بَناو A۔ Circle A چھِ، اَتھ سایڈَس چھِ اَکھ لایِن، لایِن بَناو بہٕ یِتھَے کٔنۍ اَتھ سۭتی۔ یہِ چھِ لایِن چھِ خبر کَتہِ تھَس، سٔرکٕل چھِ خبر کَتہِ تھَنَس۔ تورا سمجھ؟ گوٚو سٔرکٕلَس تہٕ یَتھ سٔرکٕل یُس زَن چھِ سٔرکٕل، اَتھ سٔرکٕلَس تہٕ یَتھ لاینہِ چھُنہٕ کانٛہہ واٹھا پانہٕ ؤنۍ کِہیٖنۍ نہٕ۔ گوٚو ییٚتٮ۪ن چھُنہٕ اَسہِ ضروٗری کٕہٕنۍ تہِ چیٖز، ییٚتٮ۪ن ہٮ۪کو نہٕ أسۍ کِہیٖنۍ ؤنِتھ، یہِ لایِن تہِ یَتھ نہ چھِ، یَتھ چھُنہٕ لاینہِ تہٕ سٔرکٕلَس کٕہٕنۍ رِشتہٕ۔ وۄنۍ گٔے کٲم، اگر وۄنۍ بہٕ لایِن بَناوَن سٔرکٕل مٔنٛزۍ، تَمہِ ساتہٕ چھُ اَتھ سٔرکٕلَس سۭتۍ رِشتہٕ۔ تَمہِ ساتہٕ کیٛاہ رِشتہٕ چھُ أمِس؟ تَمہِ ساتہٕ چھِ أسۍ وَنان یَتھ لاینہِ وَنان، یہِ ہسا چھِ سیٖکٮ۪نٛٹ۔ کیٛاہ چھِ یہِ؟ سیٖکٮ۪نٛٹ۔ یہِ چھِ سیٖکٮ۪نٛٹ آف سٔرکٕل B۔ اگر یہِ سٔرکٕل B چھِ ییٚتٮ۪نَس، گوٚو سیٖکٮ۪نٛٹ آف سٔرکٕل B چھِ یہِ۔ Circle B۔ گوٚو یہِ لایِن چھِ سیٖکٮ۪نٛٹ سٔرکٕل۔ سیٖکٮ۪نٛٹ مطلب گوٚو سۄ لایِن یۄس زَن سٔرکٕل مٔنٛزۍ گژھِ پاس، مگر کَٹ کَرٮ۪س کَتٮ۪ن؟ دۄن پویِنٛٹَن پٮ۪ٹھ۔ اَکھ ژوٚٹ أمۍ کیٚتھَنَس وَتھ، یُس یہِ سٔرکٕل چھُ، اَکھ ژوٚٹُن کیٚتھَنَس، بیٚیہِ ژوٚٹُن ییٚتھَنَس یہِ لایِن۔ گوٚو دۄن پویِنٛٹَن پٮ۪ٹھ کوٚر أمۍ ٹَچ۔ گوٚو سیٖکٮ۪نٛٹ چھِ کَران أکِس سٔرکٕل دۄن پویِنٛٹَن پٮ۪ٹھ ٹَچ۔ وۄنۍ چھِ بیٛاکھ اَکھ لایِن، اگر مٔنٛزۍ گژھِ پوٗرٕ، تیٚلہِ چھِ، اگر دۄن پویِنٛٹَن پٮ۪ٹھ کَرِ ٹَچ، تیٚلہِ چھِ بَنان سیٖکٮ۪نٛٹ۔ اگر دوٗر چھِ، تیٚلہِ چھُنہٕ کانٛہہ رِشتَے، تیٚلہِ چھُنہٕ اَتھ کٕہٕنۍ ناوٕے۔ وۄنۍ اگرے یہِ أکسٕے پویِنٛٹَس پٮ۪ٹھ کَرِ ٹَچ، کیٚتھَنَس تھاوو بہٕ اَکھ پویِنٛٹ دٔنٛدرِ نِش، کیٚتھَن کوٗنَس نِش، اگرے وۄنۍ یَپٲرۍ چھِ۔ سپوز یہِ چھِ وۄنۍ أکسٕے پویِنٛٹَس پٮ۪ٹھ کَران ٹَچ۔ سٹریٹ لاین بَناوٕنۍ پوٗرٕ کینٛہہ، یہِ چھِ بَناوٕنۍ سٹریٹ لاین۔ اَتھ وَنان چھِ تیٚلہِ ٹینجَنٹ۔ تیٚلہِ چھِ اَتھ الگ اَکھ ناو۔ تیٚلہِ چھِ اَتھ وَنان أسۍ ٹینجَنٹ۔ یُس زَن ٹینجَنٹ چھُ، یہِ چھُ اَصلی سٔرکٕلَس کَران ییٚتٮ۪ن أکسٕے پویِنٛٹَس پٮ۪ٹھ ٹَچ۔ وۄنۍ ہیٚکِو تُہۍ ؤنِتھ، یہِ ٹینجَنٹ اگر تۄہہِ عام گَرِ زِندگی منٛز ایٚگزامپٕل، یُس ٹینجَنٹ کَتہِ کِتھ کٔنۍ چھِ آسان۔ اگر تُہۍ وٕچھِو نا، اگر تُہۍ سڑکہِ پٮ۪ٹھ وٕچھِو ٹٲر اَکھ پَکان، اگر اَکھ ٹٲر چھِ پَکان سڑکہِ پٮ۪ٹھ، سُہ ٹٲر تہٕ یۄس زَن سڑک چھِ آسان، اگر پٕلین سڑک آسہِ، پٕلین سڑک یُس زَن چھِ، پٕلین سڑک چھِ تَمہِ ساتہٕ ٹینجَنٹ بَنان کَتھ؟ اَتھ ٹٲرَس۔ اگر یہِ ٹٲر چھِ یِتھ کٔنۍ، سپوز مےٚ چھُ یہِ یِتھ کٔنۍ ٹٲر، اگر یہِ سڑکہِ پٮ۪ٹھ چھِ پَکان، گوٚو یُس زَن سڑک چھِ، سۄ بَنہِ اَمہِ ساتہٕ اَتھ ٹینجَنٹ۔ سۄ سڑک چھِ بَنان تَمہِ ساتہٕ ٹینجَنٹ۔ یِتھ کٔنۍ چھِ یہِ سڑکہِ پٮ۪ٹھ پَکان۔ گوٚو یہِ ٹٲر چھُ سڑکہِ پٮ۪ٹھ پَکان۔ اَمہِ ساتہٕ کیٛاہ سا بَنے یَتھ یہِ سڑک ٹینجَنٹ، کہِ أکسٕے پویِنٛٹَس پٮ۪ٹھ کوٚرُن ٹَچ، گوٚو یہِ چھِ تیٚلہِ ٹینجَنٹ اَتھ۔ یہِ چھُ سٔرکٕل۔ گوٚو ٹینجَنٹ چھِ کران سٔرکٕلَس أکسٕے پویِنٛٹَس پٮ۪ٹھ ٹَچ، یُس زَن سیٖکٮ۪نٛٹ سُہ چھُ کران دۄن پویِنٛٹَن پٮ۪ٹھ۔ ییٖژہَن تٔر تۄہہِ سَمٕجھ۔ وٕچھ سا وۄنۍ مسلہٕ کیٛاہ چھُ، یُس زَن کہِ یہِ پویِنٛٹ چھِ، سپوز ییٚتٮ۪ن تھاوو اَتھ پویِنٛٹ ناو، مِثال پویِنٛٹ P تھاووس ناو۔ اَکھ سیکنٛڈ۔ یَتھ تھاوو ناو پویِنٛٹ P۔ Centre چھُ اَتھ سینٹر O point. یُس زَن یہِ پویِنٛٹ P چھُ، یہِ چھِ کران کٲم، اَمہِ پویِنٛٹ بغٲر یُس زَن سٔرکٕلَس پٮ۪ٹھ، یَتھ سٔرکٕلَس پٮ۪ٹھ چھِ واریاہ پویِنٛٹ، کہِ یَپٲرۍ یَپٲرۍ چھِ سٔرکٕلَس پٮ۪ٹھ واریاہ پویِنٛٹ، سورُے بَناوو بیٚیہِ کَلرٕ سۭتۍ۔ سٔرکلَس نیٚبٕرۍ کِنۍ چھِ واریاہ پویِنٛٹ، کہِ نۄم پویِنٛٹٕس زَن چھِ یَپٲرۍ یَپٲرۍ، کہِ نۄم یَپٲرۍ یُس مےٚ رنٛگ کوٚر، یِم زَن یِم وۄزلِس مےٚ رنٛگ کٔرۍ، مےٚ تھوٚو ہُہ، یہِ تھوٚو مےٚ بٕلیکٕے، یہِ تھوٚو مےٚ کرٛہُنُے۔ یُس زَن مےٚ باقٕے وۄزلہِ سۭتۍ بَنٲے نا، یِم سٲری پویِنٛٹ چھِنہٕ، اَتھ چھُنہٕ کٕہٕنۍ رِشتہٕ کَتھ سۭتۍ، یَتھ یُس زَن لایِن چھِ، اَتھ سۭتۍ چھُنہٕ کٕہٕنۍ رِشتہٕ، صرف چھِ یَتھ پویِنٛٹَس سۭتۍ، یہِ چھِ کامَن، یہِ پویِنٛٹ چھِ یَتھ لاینہِ پٮ۪ٹھ تہِ، یہِ چھِ اَتھ سٔرکٕلَس پٮ۪ٹھ تہِ۔ توٚرا تۄہہِ سَمٕجھ؟ مےٚ وۄزلہِ سۭتۍ بَنوو کہِ یَپٲرۍ یَپٲرۍ یہِ لایِن سٔرکٕل، یَتھ چھِنہٕ، یِم پویِنٛٹ چھِ اَتھ لاین، یَتھ چھِنہٕ اَتھ ٹینجَنٹَس سۭتۍ چھُنہٕ اَتھ کٕہٕنۍ واٹھ۔ اَکوے پویِنٛٹ چھِ یُس زَن ٹَچ چھِ کَران اَتھ ٹینجَنٹ لاینہِ۔ اَتھ لاینہِ کَران ٹَچ، یَتھ زَن ٹینجَنٹ چھِ أسۍ وَنان۔ وۄنۍ چھِ دَپان، یُس زَن تُہۍ وٕچھِو برٛونٛہہ کُن، اَسہِ توٚر سَمٕجھ کہِ ٹینجَنٹ کیٛاہ چھُ تہٕ سیٖکَنٹ کیٛاہ چھُ، ییٖژاہ ہن مۄکلیو۔ اَصلی چھُ تۄہہِ تھیورم وۄنۍ 10.1۔ تھیورم 10.1 چھِ دَپان، اگر ہسا تۄہہِ، the tangent at any point of a circle is perpendicular to the radius through the point of contact. وٕچھ سا کیٛاہ وَنان چھِ۔ دَپان یُس زَن یہِ ٹینجَنٹ چھُ، یُس مےٚ بَنوو ییٚتھَس ٹینجَنٹ، دَپان یہِ ہسا چھِ کَران کٲم، اگر ہسا اَسہِ یہِ یُس پویِنٛٹ چھِ، یہِ پویِنٛٹ P چھُنہ، ییٚتہِ پٮ۪ٹھ یہِ ٹینجَنٹ چھُ یَتھ پویِنٛٹَس پٮ۪ٹھ یہِ اِنٹرسیکٹ کَران چھُ، یہِ دَپان اگر اَمہِ پویِنٛٹہٕ پٮ۪ٹھ أسۍ اَکھ لایِن ترٛاوو، سۄ کَرِ کٲم اِنٹرسیکٹ سینٹرس سۭتۍ۔ تیٚلہِ ہسا چھُ یُس زَن یہِ اینگل چھُ بَناوان، مان ژٕ، یُس زَن یہِ OP line چھِ، سۄ چھِ بَناوان اَتھ ٹینجَنٹَس سۭتۍ اینگل۔ سُہ اینگل ہسا چھُ تیٚلہِ 90 ڈگری۔ سُہ اینگل ہسا چھُ 90 ڈگری، کہِ یہِ اینگل ہسا گژھِ آسُن 90 ڈگری۔ توٚرا سمجھ یہِ لایِن کۄس چھِ؟ یہِ چھِ ریڈیَس، مگر یہِ چھِ خاص اکھ ریڈیَس۔ سُہ ریڈیَس ییٚمیُک زَن اکھ پویِنٛٹ چھُ کُس؟ سُے پویِنٛٹ P، یَتھ پویِنٛٹَس پٮ۪ٹھ یہِ ٹینجَنٹ چھُ۔ اگر بہٕ یِتھ کٔنۍ کَرٕ بدل کانٛہہ لایِن ڈرا ریڈیَس، تَتھ تہٕ یَتھ ٹینجَنٹَس سۭتۍ چھُنہٕ کٕہٕنۍ واٹھٕے۔ کیٛازِ سُہ چھُ الگ، یہِ لایِن چھِ الگ، کیٛازِ کہِ یَتھ پویِنٛٹَس، یُس زَن أنٛدِم پویِنٛٹ چھِ، اَتھ چھُ واٹھ کَتھ سۭتۍ؟ یَتھ ٹینجَنٹَس سۭتۍ۔ یہِ چھِ بَناوان اینگل بیٚیہِ اَتھ سۭتۍ 90 ڈگری۔ یِہوٚے ٹینجَنٹ یُس مےٚ وۄزلہِ سۭتۍ بَنوو۔ یُس مےٚ بِلیوٗ سۭتۍ بَنوو، یہِ چھِ بدل اَکھ ریڈیَس، اَتھ چھُنہٕ اَتھ سۭتۍ کٕہٕنۍ واٹھٕے، یہِ چھِ الگ۔ یِتھَے کٔنۍ ژٕ بَناوٕ بہٕ یَپٲرۍ کَنۍ ریڈیَس، سُہ چھُ الگ، یَپٲرۍ چھُ بَناوان، سُہ چھُ الگ۔ اَتھ چھِ ریڈیَس گُتٕلۍ آسان سٔرکٕلَس، خبر کۭتیٛاہ، اِنفاینایِٹ ریڈیَس۔ تِمَن چھُنہٕ اَتھ سۭتۍ کٕہٕنۍ واٹھ، اَتھ چھِ صرف أکسٕے ریڈیَس سۭتۍ واٹھ، یُس ریڈیَس زَن بیٛاکھ پویِنٛٹ زَن چھُ، اَکھ اَنٛد چھُس کہِ یہِ، اَکھ اَنٛد چھُ یَتھ ریڈیَسَس سۭتۍ، بیٛاکھ اَنٛد گوٚژھ کیٛاہ تھَنَس۔ یُس زَن یہِ اَنٛد چھُ، یہِ اَنٛدُک، ییٚمہِ اَنٛدُک پویِنٛٹ چھُ سُے پویِنٛٹ P، یُس زَن یِم ٹینجَنٹَس پٮ۪ٹھ، یَتھ پٮ۪ٹھ زَن ٹینجَنٹ بَنان چھُ، یَتھ پٮ۪ٹھ زَن ٹینجَنٹ بَنان چھُ، ٹینجَنٹ چھُ بَنان أکسٕے پویِنٛٹَس پٮ۪ٹھ سٔرکٕل کِس۔ گوٚو، یِم زٕ پویِنٛٹ ہسا چھِ، یِم زٕ لاینہٕ ہسا چھِ، یۄس زَن یہِ OP line چھِ، OP تہٕ بیٚیہِ تھاوو سپوز یَتھ ناو XY۔ دَپان OP تہٕ XY ہسا چھِ پانہٕ ؤنۍ پٔرپَنڈِکیوٗلَر، یِم ہسا چھِ 90 ڈگری بَناوان اینگل۔ ییٖژاہ ہن آسہِ تۄہہِ تٔرمٕژ سمجھ۔ وۄنۍ چھِ کران اَسہِ یہِ تھیورم پرٛوٗو۔ اَمیُک کیٛاہ چھِ وَنان؟ تھیورم چھِ کران وۄنۍ أسۍ پرٛوٗو۔ أسۍ کرو کٲم۔ تۄہہِ آسِوٕ ناینتھس منٛز، اگر تۄہہِ خۄدا رٔچھِنۍ آسِوٕ پوٚرمُت، سُہ چھُ وَنان، دَپان، اکھ پویِنٛٹ تہٕ بیٚیہِ أکِس لاینہِ درمیان ییٚلہِ أسۍ تۄہہِ ڈِسٹَنٕس آسِوٕ نا میجَر کَرٕنۍ، ڈِسٹَنٕس گوٚو کوٗتاہ دوٗر چھِ لاین۔ تُہۍ وٕچھِو ساروی کھۄتہٕ نزدیٖک کَمہِ ساتہٕ آسہِ۔ اگر تُہۍ یِتھ کٔنۍ یہِ پویِنٛٹ چھِ، سپوز O point, یہِ چھِ لاین XY۔ یہِ چھُ دَپان، اگر ہسا تۄہہِ مِثال، مےٚ چھُ گژھُن کٲم، ییٚمہِ پویِنٛٹہٕ پٮ۪ٹھ چھِ مےٚ یَتھ لاینہِ پٮ۪ٹھ واتُن۔ یہِ چھِ ریلوے ٹرٛیک، سپوز یہِ چھِ ریلوے لاین، یہِ چھِ ریلوے۔ اگر یہِ ریلوے ٹرٛیک چھُ سٹریٹ، مےٚ چھُ ییٚمہِ پویِنٛٹ O پٮ۪ٹھ، یعنی کہِ گرٕ چھُ مےٚ ہوم، اَتہِ پٮ۪ٹھ چھُ مےٚ واتُن ریلوے ٹرٛیکَس پٮ۪ٹھ۔ اگر تُہۍ کٲشِر پٲٹھۍ تہِ وٕچھِو، کٲشُر عقل تہِ لڑٲیِو، تُہۍ ؤنِو مِثال، اگر وٕنۍ کانٛہہ یِتھ کٔنۍ گژھِ، سُہ دَپہِ ہے، بہٕ ہسا گژھٕ کہِ یَپٲرۍ۔ تۄہہِ چھُو باسان یہِ چھُ دوٗر، تُہۍ ہیٚکِو آرام سان وٕچھِتھ کہِ یَپٲرۍ گژھِ یہِ دوٗر أمِس، یَپٲرۍ، اگر یَپٲرۍ گژھِ یِتھ کٔنۍ، یَپٲرۍ تہِ گژھٮ۪س دوٗر۔ تُہۍ مٲنِو یہِ چھُ کھُلہٕ مٲدان، یہِ چھُ یَلہٕ، یہِ ہیٚکہِ کُنہِ تہِ کِنۍ گٔژھِتھ۔ اگر یِتھ کٔنۍ پَکہِ نزدیٖک، وٕچھ ییٚتٮ۪ن کیٛاہ چھِ اینگل بَناوان، ییٚتٮ۪ن چھِ بَناوان کینٛہہ اینگل یُس زَن لیس دین 90 چھُ۔ اگر ییٚتٮ۪ن بَناوان، ییٚتٮ۪ن چھِ بَناوان تھوڑا کلوز ٹُو 90، ییٚتٮ۪ن تہِ چھِ بَناوان کلوز ٹُو 90۔ یُتھُے یہِ کِتھ کٔنۍ، مان ژٕ، یہِ أمِس کۄس وَتھ گژھِ ساروی کھۄتہٕ شارٹ کٹ؟ یُتھُے یہِ سیوٚدُے گژھِ، ساروی کھۄتہٕ شارٹ کٹ وَتھ گژھِ یُتھُے یہِ سیوٚدُے گژھِ، یعنی تَمہِ ساتہٕ آسہِ یہِ بَناوان 90 ڈگری اینگل۔ کٲشِر پٲٹھۍ تہِ ہیٚکِو تُہۍ وٕچھِتھ یہِ کہِ ییٚمہِ ساتہٕ ہسا چھِ شارٹ کٹ وَتھ بَنہِ أمِس اَکہِ پویِنٛٹہٕ پٮ۪ٹھ، یُس زَن أمِس گَرٕ چھُ، ریلوے لاینہِ تامَتھ ہسا بَنہِ أمِس شارٹ کٹ وَتھ سۄے، یۄس وَتھ زَن ساروی کھۄتہٕ کلوز وَتھ آسہِ، سۄے یۄس زَن بَناوان چھِ 90 ڈگری اینگل شارٹ کٹ وَتھ۔ باقٕے چھِ یِم سٲری زیٖٹھۍ۔ یہِ ہیٚکِو تُہۍ آرام سان سوٗنٛچِتھ۔ یِہوٚے کنسیپٹ کرو أسۍ یوٗز یَتھ، یُس زَن یہِ، کیٛاہ چھِ وَنان، تھیورم چھِ پرٛوٗو کرنہِ أسۍ۔ یِہوٚے کنسیپٹ کرو أسۍ اَتھ منٛز آرام سان یوٗز۔ اَسہِ چھُ وَنُن، دَپُن چھُ، یہِ ہسا چھِ، یُس زَن یہِ OP line چھِ، یہِ ہسا چھِ پرپنڈِکیوٗلر۔ گوٚو، یہِ آسہِ تیٚلے پرپنڈِکیوٗلر، ییٚتہِ زَن OP آسہِ shortest distance from the centre to the tangent. اگرے یہِ OP distance چھِ شارٹیسٹ، اگر OP distance چھِ شارٹیسٹ، تیٚلہِ کیٛاہ چھِ کَرٕنۍ کٲم؟ تیٚلہِ چھِ سِمپلی یہِ چھِ پرپنڈِکیوٗلر۔ کیٛازِ یہِ چھُ تۄہہِ اَمہِ برٛونٛہہ ناینتھَس منٛز پوٚرمُت کہِ اگر ہسا shortest distance from a point ہسا چھِ آسان پرپینڈِکیوٗلر ڈِسٹَنٕس۔ وۄنۍ کِتھ کٔنۍ کَرو أسۍ پرٛوٗف سٹارٹ؟ وۄنۍ وَنو أسۍ یِتھ کٔنۍ پرٛوٗف۔ یہِ گٔے تھیورم 10.1۔ تھیورم 10.1 چھِ وَنان، دَپان، the tangent at any point of a circle is perpendicular to the radius through the point of contact. Point of contact. یہِ ڈیفِنِشن چھُ تۄہہِ سٔرکٕل یَتھ پٮ۪ٹھ، بُکہِ پٮ۪ٹھ لیکھِتھ۔ بہٕ لیکھٕ یہِ بیٚیہِ اَکہِ لَٹہِ، اگر تۄہہِ باسان چھُو کہِ وۄنۍ کُس وٕچھ بُک۔ The tangent, the tangent at any point, the tangent at any point of a circle, the tangent at any point of a circle of a circle is perpendicular is perpendicular to the radius, perpendicular to the radius. یُس زَن مےٚ سَمجھو کہِ ٹینجنٹ چھِ بَناوان ریڈیَسَس پٮ۪ٹھ 90 ڈگری اینگل، مگر کُس؟ یہِ چھِ خاص radius through the point of contact. یہِ چھُ سُے پوینٹ یُس زَن پوینٹ P چھُ، یعنی point of contact. Radius through the point of contact. Through the point of contact. وۄنۍ کیٛاہ چھُ اَتھ پرٛوٗف؟ اَسہِ چھِ کَرٕنۍ کٲم، اَسہِ چھُ وَنُن، أسۍ دِمو اَتھ پرٛوٗف یِتھ کٔنۍ سِمپٕل، اَسہِ چھِنہٕ زیادٕ کَتھ کَرنہِ کِہیٖنۍ۔ پرٛوٗف چھُ یِتھ کٔنۍ، since there is only one point, there is only one point, اَکوے پوینٹ ہسا چھُ، one point on the circle, on the circle which is common to tangent, which is common to tangent. اَکوے point P ہسا چھُ سٔرکٕلَس پٮ۪ٹھ، یُس زَن کامن چھُ کَس سۭتۍ؟ یُس زَن کٔمِس سۭتۍ چھُ؟ ٹینجنٹَس سۭتۍ تہِ چھُ تہٕ سٔرکٕلَس سۭتۍ تہِ چھُ۔ گوٚو، دیرفور، پَتہٕ لیکھو یِتھ کٔنۍ، دیرفور، یُس زَن OP is shortest distance, OP is shortest distance from O to tangent. Suppose یَتھ وَنو XY ییٚتٮ۪نَس، tangent XY, to tangent XY. ییٖژاہن تٲرۍزیو تُہۍ، اَمہِ پَتہٕ وٕچھو برٛونٛہہ کُن کیٛاہ لیکھو۔ گوٚو، since there is only one point on the circle which is common to tangent OP, OP is the shortest distance from point O. وٕچھ سا، بہٕ سَمجھا بیٚیہِ۔ دَپان یُس زَن پوینٹ P ہسا چھُ، سُہ ہسا چھُ اَکوے پوینٹ سٔرکٕلَس پٮ۪ٹھ، باقٕے تھوٚو مےٚ وۄزلہِ سۭتۍ، سُہ تھوٚو مےٚ بلیک۔ ییٚتٮ۪نَس تھوٚو مےٚ یہِ، یہِ تھٲیِو بلیک ییٚتٮ۪س۔ ٹھٔہر اَکھ سیکنڈ۔ چھُ بلیک۔ پوینٹ P یوت ہسا چھُ سُہ پوینٹ سٔرکٕلُک یُس زَن کامن چھُ کَتھ سۭتۍ؟ یَتھ زَن واٹھ چھِ ٹینجنٹَس سۭتۍ تہِ، یُس زَن ٹینجنٹَس پٮ۪ٹھ تہِ چھُ تہٕ سٔرکٕلَس پٮ۪ٹھ تہِ چھُ۔ پَتہٕ کیٛاہ چھِ کران کٲم؟ دَپان OP ہسا چھِ shortest distance from point O to tangent XY۔ یُس زَن ٹینجنٹ XY چھُ، تَتھ چھِ شارٹیسٹ ڈِسٹَنٕس، ساروی کھۄتہٕ شارٹیسٹ ڈِسٹَنٕس کۄس؟ ڈِسٹَنٕس، یۄس زَن OP distance چھِ۔ پَتہٕ کیٛاہ لیکھِو اَمہِ پَتہٕ نیکسٹ؟ نیکسٹ لیکھِو تُہۍ، اَکھ سیکنڈ۔ والو گۄڈٕ بۄن۔ نیکسٹ کیٛاہ لیکھِو؟ سپوز ییٚتٮ۪نَس تھاوو وۄنۍ ٹیکسٹ بُکہِ ہُنٛدُے Q point اگر آسہِ اَتھٮ۪نَس کہِ ییٚتٮ۪نَس تھاوو پوینٹ Q، اگر بدل کانٛہہ پوینٹ آسہِ Q، اگر أسۍ مِثال کانٛہہ پوینٹ مانہون، سُہ ہسا چھُ بدل کانٛہہ پوینٹ ٹینجنٹَس پٮ۪ٹھ۔ تُہۍ وٕچھِو، سُہ چھُ زیادٕ دوٗر، سُہ آسہِ زیادٕ دوٗر آلریڈی، کیٛازِکہِ سُہ چھُ سٔرکٕل نٮ۪بر، سُہ چھُ سٔرکٕل نٮ۪بر۔ OP is the shortest distance from point O to tangent, as any other point, as any other point Q lies outside, lies outside the circle. بدل کانٛہہ point lie outside circle, therefore Therefore, OP is perpendicular to XY. OP چھِ پرپینڈیکولر ٹو XY۔ پتہٕ لیکھزیوس یِتھ کٔنۍ بریکٹس منٛز، because shortest distance is the perpendicular distance. Shortest distance is perpendicular distance. یُس زن ناینتھس منٛز تۄہہِ پوٚرمُت چھُ، shortest distance is perpendicular distance. بس۔ ییٖژاہن گٔے اَتھ سٮ۪ٹھاہ۔ Shortest distance is perpendicular distance. ییٚتٮ۪ن لیکھزیو ڈِسٹنس یہِ۔